کِتابن اندر چھُ اکھ واقعہ لیکھِتھ۔ فرمان اکھ بُزرگ ٲسۍ، علم اوسُکھ نہٕ زیادٕ کینٛہہ، مگر ولی خدا ٲسۍ۔ تِمن برونٛہہ کنہِ قرآن اوس پرنہٕ یِوان، حدیث اوس پرنہٕ یِوان، کانٛہہ اقوالِ زُری اوس پرنہٕ یِوان، تِم ٲسۍ دپان، یہِ گوٚو قرآن، یہِ گوٚو حدیث، یہِ گوٚو اقوالِ زُری۔ علماء کرام حیران، یہِ کیٛاہ نتیجہ، یہِ کیٛاہ دلیٖلہ؟ تِمو کٔر میٖٹِنٛگ اور یِم بُلٲیِکھ یا یِمنٕے نِش گٔے۔ فرمٲیِکھ، حضرت، مسلہٕ؟ دوٚپنکھ، ییٚلہِ قرآنِ پاک پرنہٕ چھُنہ یِوان، تَمہِ ساتہٕ چھِ اللہ تعالیٰ سٕنٛدۍ فرشتہٕ نٲزِل گژھان۔ کیٛاہ چھِ گژھان؟ فرشتہٕ نٲزِل گژھان۔ اور ییٚلہِ اِنسان غلطی چھُ کران اَتھ منٛز، یِم فرشتہٕ چھِ رۄخصت گژھان۔ فرشتہٕ کیٛاہ چھِ گژھان؟ اور اللہ تعالیٰ چھُ یِمن گۄناہ گار چشمن ہاوان۔ اللہ تعالیٰ چھُ یِمن گۄناہ گار چشمن ہاوان۔ اور ییٚلہِ حدیث چھُ پرنہٕ یِوان، تَمہِ خٲطرٕ چھُ بدل فرشتہٕ۔ تَمہِ خٲطرٕ چھُ یِوان بدل فرشتہٕ۔ مےٚ چھُ فِکرِ تران، یہِ گوٚو قرآنِ پاک تہٕ یہِ گوٚو حدیثِ پاک۔ اور ییٚلہِ اَتھ منٛز تہِ غلطی، تِم چھِ واپس۔ اور ییٚلہِ قرآنِ پاک یِوان پرنہٕ، زٔمیٖن پٮ۪ٹھ آسمانس تام چھُ قطار آسان۔ یہِ چھُس نہٕ پنُن بہٕ وَنان کینٛہہ، حدیث پاک سۭتۍ ثٲبت۔ حضرت رسول عربی سٕنٛدِس زمانس منٛز اکھ صحابی تہجدس منٛز زیوٗٹھ قرآن پران، اتہِ کران کٲم، اتہِ آسان أمِس گُر تتھس گٔنڈِتھ، أمِس باسان یہِ ما کھیٚیہِ کھرٛٮ۪کھ۔ گُرۍ لاج کھرٛٮ۪کھ کھیٚنۍ، أمۍ کٔر جلدی جلدی کٔرٕن تلاوت اور بچہٕ اوسُس أتھی، دوٚپُن، یہِ ما کرِ أمِس زخمی یا مارٮ۪س ما، ٹاپ ما مارٮ۪س۔ یہِ گوٚو صُبحس پتہٕ ییٚلہِ مۄکلووُن نماز پٔرِتھ، اتھ تُلُن یِتھ کٔنۍ ہیوٚر کُن دِژ نظر، اتہِ وٕچھُن کُس تام مخلوقہ ہیوٚر کُن کھسان۔ نبی علیہ السلامن نِش گٔے، عرض کوٚرُن، یا رسول، مےٚ حض وٕچھ یِتھ کٔنۍ ماجرٕ۔ فرمٲیس، ژےٚ چھے پتہ تِم کٕم ٲسۍ؟ تِم ٲسۍ قرآنِ اللہ تعالیٰ سٕنٛدۍ خاص فرشتہٕ چون قرآنِ پاک بوزنہِ آمٕتۍ۔ اگر ژٕ کنٹِنیو کرِہکھ، صُبحس وٕچھن مدیٖنٕکۍ صحابہ کرام وٕچھن تِمن فرشتہٕ۔ قرآن کی تاثیر ہے۔ یہ چھُ معجزہ رسول عربی صلی اللہ علیہ وسلم۔ جب سے یہ نازل ہوا ہے، اس کی بسم اللہ سے لے کر انہ کان توابا تک کی جو بھی آیتیں ہیں، تب سے لے کر آج تک اس نے چیلنج دیا، فأتوا بسورة، فأتوا بآية، فأتوا بعشر سور۔ ایک سورت، ایک آیت، ایک کتاب، ایک لفظ لے کر آؤ، لا سکتے ہو کہ لے کے آؤ۔ قیامت کی صبح تک، قیامت کی صبح تک ٹائم ہے، نہیں لاؤ گے۔